بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آداب۔ پرٛٮ۪تھ أکِس سۭتۍ مِلان چھُس ہٮ۪تھ خلوٗصُک دِل مگر۔ پرٛٮ۪تھ أکِس سۭتۍ مِلان چھُس ہٮ۪تھ خلوٗصُک دِل مگر۔ بدگُمٲنی ہُنٛد شِکارا آسہِ کانٛہہ، تتھ کیٛاہ کرو؟ جسمہٕ کٮ۪ن مرضن علاجا نِش طبیبس نِش چھُ پوٚز۔ جسمہٕ کٮ۪ن مرضن علاجا نِش طبیبس نِش چھُ پوٚز۔ فطرتن ذہنی بٮ۪مارا آسہِ کانٛہہ، تتھ کیٛاہ کرو؟ معزز ناظرین کرام، جے کے مراز کمراز اکیڈمی ہٕنٛدِس فیس بُک تہٕ یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھُس بہٕ ریاض احمد ریاض تُہنٛدِس خدمتس منٛز کٲشرِ مشٲعرُک اکھ تازٕ شُمار ہٮ۪تھ حٲضِر۔ أزکِس یتھ پروگرامس منٛز یِم شعرا حضرات اسہِ مدعو کٔرمٕتۍ چھِ، تِہنٛدِ اسمائے گرٲمی چھِ یِتھ پٲٹھۍ: محترم صفدر یوسف صٲب، محترمہ پاکیزہ حنا صاحبہ، محترم شیدا حسین شیدا صٲب تہٕ محترم فیاض تلگٲمی صٲب۔ بہٕ چھُس تمام معزز معتبر شعرا حضراتن جے کے مراز کمراز اکیڈمی ہٕنٛدِ طرفہٕ خۄش آوے کران۔ حسبِ دستور کرو أزکہِ پروگرامٕچ شروٗعات آف لاین پویٹس پٮ۪ٹھ تبصرٕ۔ تہٕ أزیُک یُس زن اَسہِ ژورمُت چھُ أزکہِ پروگرام خٲطرٕ، معزز معتبر تہٕ اکھ نامور شٲعر، یِم زن یتھ دُنیاہس منٛز چھِنہٕ کینٛہہ، تِمن پٮ۪ٹھ کرن کتھ وادی ہٕنٛدۍ اکھ معروٗف مشہوٗر شٲعر تہٕ ادب نواز تہٕ ادبس پٮ۪ٹھ گہرٕ نظر تھاون وٲلۍ معزز شٲعر، معتبر شٲعر تہٕ کُنہِ حدس تامتھ ونہٕ بہٕ کہِ نقاد تہِ چھِ محترم شیدا حسین شیدا صٲب۔ یِہنٛدی والد صٲب چھِ محترم غلام محمد رفیق صٲب۔ رب العالمین کٔرِن تِمن جنت الفردوس اندر جاے۔ آمین۔ تہٕ بہٕ روزٕ نہٕ زیادٕ ٹایمس شیدا صٲبس تہٕ ناظرین درمیان ٹھوٚر کینٛہہ۔ بہٕ دِمہٕ سیٚدِ سیوٚد ادبن تہٕ احترامن دعوت جناب شیدا حسین شیدا صٲبس زِ تِم فرماوٮ۪ن مرحوٗم غلام محمد رفیق صٲب، یِم زن یِہنٛدۍ والد صٲب تہِ چھِ، تِمن مُتعلق دِن یِم زان، تِہنٛزِ زندگی مُتعلق، تہٕ تمہِ علاوٕ کرن تِہنٛز کانٛہہ غزل یا نظم تہِ پیش۔ محترم شیدا حسین شیدا صٲب۔ سٮ۪ٹھاہ شُکریہ ریاض صٲب۔ گۄڈٕنٮ۪تھ جے کے مراز کمراز اکیڈمی سارے ٹیٖمُک فردن فردن چھُس بہٕ شُکُر گُزار زِ تِمو دیُت مےٚ موقعہٕ یَتھ محفِلہِ منٛز پننِس والدِ محترم سُنٛد تعارُف، مرحوٗم والد محترم غلام محمد رفیق صٲبُن، یِہُنٛد بہٕ اولاد چھُس۔ تہٕ تِہِنٛدۍ یِم ادبی خدمات چھِ، اکھ گٔے ذٲتی زندگی تہٕ پتہٕ گٔے ادبی خدمات۔ ذٲتی زندگی چھِ سارنٕے نِش عیاں، یِم تِمن زانان چھِ، تِم ٲسۍ شریف النفس، واریاہ مِلنسار۔ تہٕ بیٚیہِ یوٚتام زن تِہنٛدِ لیکھنُک تعلق چھُ، تِم ٲسۍ ژھۄپہٕ کٔرتھٕے لیکھان تہٕ مۄختصر زندگی منٛز کٔرۍ تِمو بٔڑۍ بٔڑۍ کارنامہٕ ادبی مٲدان ییٚمِچ، ادبی طور اگر أسۍ کتھ کرو، تِہنٛز چھِ پانٛژھ تصانیف تہٕ اکھ چھُ اچھوب کلام، اچھوب یُس زن وُنہِ آو نہٕ چھاپنہٕ کینٛہہ، سُہ تہِ چھُ اکھ صدائے صحرا۔ تہٕ تَمہِ منٛز پَرٕ بہٕ اکھ کلام، تہٕ تَمہِ برٛونٛہہ کَرٕ بہٕ یہِ گُزٲرِش، ناظریٖنَن تام واتناوٕ بہٕ یہِ کَتھ کہِ مرحوٗم غلام محمد رفیق، میون والدِ محترم، پٲرۍ گٲمِس تہٕ بُگٲمِس درمیان اکھ لۄکُٹ مۄکُٹ گام، یَتھ کھربزور چھِ وَنان یا غازی آباد، تٔتی روزان۔ گریجویشن کٔرِتھ ٲسۍ یِم محکمہ بجلی منٛز سرکٲری مُلازمت کران تہٕ پننہِ زندگی منٛز، مۄختصر زندگی، تِکیازِ تِم گٔے ییٚمہِ دُنیا، یہِ دُنیا ترٲوِتھ سٮ۪ٹھاہ کم ایجہِ منٛزٕے۔ تہٕ مگر امہِ باوجوٗد یِم تِمو ادبی کارنامہٕ کٔرۍ، تِمن منٛز چھِ پانٛژھ تصانیف، یتھ منٛز زن اکھ چھُ عرفانِ وجوٗد۔ عرفانِ وجوٗد چھِ مثنوی، سۄ چھِ سۄ مثنوی یتھ زن 1990، 91-90ٕچ بیسٹ بُک ایوارڈ آو دِنہٕ J K Academy of Art, Culture and Language best book award. تہٕ سُہ چھُنہٕ تیُتُے اوس نہٕ تَتھ ایوارڈ تہٕ پَتہٕ تَمہِ برٛونٛہہ پٔچ نہٕ سۄ کینٛہہ۔ تہٕ تَتھ کیٛاہ وجوٗہات گٔیہِ؟ تہٕ ذٲتی طور ٲسۍ والد صٲبٕنۍ زِندگی تہِ تِتھِس آولٕنِس منٛز ہٮ۪نہٕ آمٕژ، یَتھ منٛز واریاہ ذِمہٕ دٲری آسہٕ، ذٲتی مصروٗفیات آسہٕ، تہٕ واریاہ مُشکِلات پیٚیہِ تِمن درپیش، آیہِ تِمن مُشکِلات۔ تہٕ صداے سحر یۄس زَن چھِ اچھوب کلام، تِمن ہٕنٛدۍ وۄنۍ کرو أسۍ مۄختصرن زٕ کارنامہٕ، زٕ کارنامہٕ کٔرمٕتۍ چھِ، یِم تھٮ۪کٕنۍ لایق کارنامہٕ چھِ۔ اکھ چھُ یِہوٚے مثنوی، یۄس زَن نہٕ وُنہِ تہِ ایوارڈ حٲصِل کٔرِتھ تہِ آیہِ نہٕ وُنہِ سۄ پرکھاونہٕ کینٛہہ، چاہے یِم تنقیٖد نگار چھِ یا یِمن پٮ۪ٹھ تِم کتھ کرن۔ یِمو کینٛژو چھِ پٔرمٕژ، تِمے چھِ زانان کہِ مثنوی کمہِ آیِچ چھِ۔ سُہ چھُ اکھ نوٚو اضافہٕ سٲنِس ادبس منٛز، مثنویَن منٛز۔ تہٕ سُہ چھُ بدوٗن، تہٕ تَمیُک مےٚ باسان جورٕ ہیٚکہِ نہٕ، نہ آو وُنیُک تام تہٕ نہ ہیٚکہِ یِتھ کینٛہہ، تِکیٛازِ سۄ چھِ تِتھ کٲٹھۍ کَتھ اَکھ ؤلِتھ اَکھ، یَتھ منٛز زِندگی ہٕنٛدۍ تمام یِم، اِنسان آو کَتہِ، گژھُن کوٚت چھُ، سُہ واتان۔ تَتھ منٛز چھُ تصوف تہِ، تَتھ منٛز چھِ اَکھ سٮ۪ٹھاہ بہتریٖن کَتھ، یۄس پرٛٮ۪تھ کُنہِ شعبَس زِندگی ہٕنٛدِس منٛز چھِ اَسہِ اَکار بَکار یِوان۔ دوٚیِم چیٖز یُس زَن کارنامہٕ چھُ، سُہ چھُ ترجمہٕ، کٲشُر ترجمہٕ قرآنِ پاکُک، یُس زَن 30 سپارٕ برابر تِمو کوٚر کٲشُر ترجمہٕ۔ تہٕ یوٚتام زَن یہِ شٲعری ہُنٛد حوالہٕ چھُ، شٲعری ہٕنٛدٮ۪ن تمام صنفن پٮ۪ٹھ ٲس تِمن نظر بسترس، سٮ۪ٹھاہ بسترس۔ تہٕ یِم غزل، نظم، وژن، ٹوٚکھ، ژاکھ، یِم اکھ تہٕ مثنوی۔ اِوٕن مثنوی ییٚمہِ ساتہٕ ییٚلہِ سارنٕے صنفن پٮ۪ٹھ تِمو ششرنگ اکھ کِتاب لیٖچھ، تَمہِ پتہٕ یُس تِمو ٲخری روٗد تَتہِ یِمو اصنافو منٛز، سۄ ٲس مثنوی، تہٕ تٔتھۍ مثنوی منٛز آو تِمن نوازنہٕ، آیہِ تِم نوازنہٕ ایوارڈ سۭتۍ۔ تہٕ تَمہِ پتہٕ قرآنِ پاکُک کٲشُر ترجمہٕ سُہ چھُ۔ مگر شٲعری منٛز یِم تمام اصناف اوٚک طرف ترٲوِتھ ییٚلہِ أسۍ کتھ کرو، غزل، غزلہِ منٛز اوس تِمن واریاہ مہارت، تہٕ بیٚیہِ مین یُس زن اکھ شُرُک چھُ، شُرُک شیخ العالمہٕ سٕنٛدِ پتہٕ آز تہِ ما آسن لیکھان کانٛہہ، مگر اگر بہٕ چھُس کُنہِ ساتہٕ کانٛہہ شُرُک لیکھان، سُہ چھُ والدِ محترم سُنٛدُے، مطلب، دیُت کہِ تٔتھۍ وٕچھِتھ پرٛزنوو مےٚ شُرُک کیُتھ چھُ آسان۔ تِکیٛازِ اتھ منٛز چھُ گۄڈٕنیُک تہٕ ترٛیٚیِم، دوٚیِم تہٕ ژوٗرِم مصرٕ آسان تِتھ کٲٹھۍ ژاکھس منٛز گنٛڈ کٔرِتھ، گنٛڈ ہیٚکہِ کھُلِتھ مگر شُرُک چھُنہٕ کھُلان کِہیٖنۍ۔ گۄڈٕنیُک، ترٛیٚیِم تہٕ دوٚیِم تہٕ ژوٗرِم یُس زَن مصرٕ اَتھ منٛز چھُ آسان، تہٕ بیٚیہِ چھُ اَکھ الگ اَکھ بحر اَکھ آسان، ییٚمہِ سۭتۍ یہِ ژاکھو منٛز، ژوٚمِصرایو منٛز چھُ یِوان شُرُک، یہِ حظ یہِ، بدوٗن تہٕ منفرد ماننہٕ۔ وٕنکٮ۪ن کرٕ بہٕ اکھ شُرُک، اکھ ژاکھ تہٕ بیٚیہِ اکھ غزل اکھ والدِ محترمٕے، تِکیازِ وقت چھُ کم، باقٕے تہِ کتھ کرہاو أسۍ۔ تہٕ اکھ کتھ چھم ونٕنۍ کہِ یۄس زن پذیرٲیی میلٕنۍ ٲس مۄختصر وقتس منٛز، یۄس میٲنۍ والدِ محترمن پنٕنۍ کارنامہٕ ادبس حوالہٕ، یہِ حظ یِم تھٮ۪کٕنۍ لایق کٲم کٔرمٕژ چھِ، تہٕ تِم چھِ، تہٕ یِہوے چھُ وجہ کہِ مےٚ تہِ تُل قلم۔ یۄس تِمن تِم شٲعری منٛز کینٛہہ اَڑلے خواب ٲسۍ، بہٕ چھُس دَپان، مےٚ کیٛاہ اوس جنوٗن تہٕ مےٚ تہِ ہیٚچھ تَمہِ سُے وٕچھِتھ اَکھ نظرِ تَل، نَتہٕ اوس نہٕ مےٚ تہِ شوق شٲعری منٛز یِنُک کینٛہہ۔ اگر میٛانہِ شٲعری منٛز شوق یِنُک چھُ، یہِ چھُ میٛٲنِس والدِ محترم سُنٛد سُہ اَڑلیوک خواب، یَتھ زَن بہٕ، مطلب، تھوڑا آبیٲری چھُس یَژھان کَرُن۔ تہٕ بہٕ بوزناو اَکھ تِہُنٛد کینٛہہ کلام منٛز۔ یُس زَن شُرُک مےٚ ووٚن، شُرُک اَکھ پَرٕ بہٕ۔ لانیُن نیاے چھُم کھوٚتمُت بارِ، دانہِ تارِ تارٮ۪م کُس۔ اوٚڑ گوٚو گرٛٹس، اوٚڑ گرٛٹہٕ کھارِ۔ ناحق ژھیوٚنُس مےٚ درٛاو مُت۔ ژاکھ اکھ چھُ کہِ عقل چھم ٹھوٚر بنان، ونہٕ ہا دِلٕچ کتھ۔ نقل ییٚمۍ سُنٛد بہٕ چھُس، چھم تٔمۍ سٕنٛزٕے ستھ۔ أنٛدٕرۍ کِنۍ سُے بٔسِتھ مے ہیوٗ مےٚ سۭتۍ۔ سُہ مے سۭتۍ، بہٕ تس أنٛدۍ أنٛدۍ کران گتھ۔ واہ۔ تہٕ غزلہِ ہٕنٛدۍ کینٛہہ اشعار، یِم مےٚ کلام تۄہہِ برونٛہہ کنہِ پوٚر، یہِ چھُ صداے سحر، یہِ چھُ اچھوب کلام، یہِ چھُ مےٚ، مطلب، یہِ کوٚر مےٚ لاکرٕ منٛز، تہٕ یہِ چھُ گۄڈٕنِکہِ لٹہِ جے کے کمراز اکیڈمی منٛز تۄہہِ برونٛہہ کنہِ، کٲنٛسہِ تہِ برونٛہہ کنہِ یہِ کلام یِوان۔ تہٕ امہِ برونٛہہ چھُنہٕ یہِ کلام پوٚرمُت کِہیٖنۍ۔ یہِ کرٕ بہٕ گُزٲرِش تُہنٛدِ وساطتہٕ، تہٕ یہِ غزل تہِ چھِ تمی منٛز اکھ، یۄس زن گۄڈٕنِکہِ پھرِ تۄہہِ برونٛہہ کنہِ پیش کرِ یا ناظریٖنن برونٛہہ کنہِ۔ مطلع چھُ کہِ یہِ کیٛاہ معنی دیُتُن حرفن، یہِ کیٛاہ معنی دیُتُن حرفن بہٕ رووُس، نوٮ۪ن کوچن، نوٮ۪ن طرفن بہٕ رووُس۔ نوٮ۪ن کوچن، نوٮ۪ن طرفن بہٕ رووُس، یہِ کیٛاہ معنی دیُتُن حرفن بہٕ رووُس۔ نویٖنس، نویٖنس کوچہِ پھیُر شہرس اندر گوم۔ نویٖنس کوچہِ پھیُر شہرس اندر گوم، شُرٮ۪ن تامتھ بہٕ چھُس شرمن، بہٕ رووُس۔ شُرٮ۪ن تامتھ بہٕ چھُس شرمن، بہٕ رووُس۔ رلٲوِتھ نال تہٕ دامن سُوُن چھُم۔ یہِ بوٗزِو شعر۔ رلٲوِتھ نال تہٕ دامن سُوُن چھُم۔ رلٲوِتھ نال تہٕ دامن سُوُن چھُم۔ چھُ کس مہرِنۍ یہِ نوٚو وردن، بہٕ رووُس۔ چھُ کس مہرِنۍ یہِ نوٚو وردن، بہٕ رووُس۔ ہِشی کتھ اَش گژھٮ۪م یا کھش گژھٮ۪م وۄنۍ۔ ہِشی کتھ اَش گژھٮ۪م یا کھش گژھٮ۪م وۄنۍ۔ مُنٛڈِس پٮ۪ٹھ چھَم پنٕنۍ گردن، بہٕ رووُس۔ یہِ شاید آسہِ سُے میونُے امانت۔ یہِ شاید آسہِ سُے میونُے امانت، ؤلِتھ کٔمۍ تھوومُت پردن، بہٕ رووُس۔ خبر ٲسٕم سُہ پھیرُن لاز زیٖنِتھ۔ خبر ٲسٕم چھُ پھیرُن لاز زیٖنِتھ، دِژوم ٲنکار ادٕ شرطن، بہٕ رووُس۔ تِمے وٲناکھ صحرا کوہ بیابان۔ تِمے وٲناکھ صحرا کوہ بیابان۔ یِوان چھِم برونٛٹھٕ کنہِ نظرن، یِوان چھِم برونٛٹھٕ وُنہِ نظرن، بہٕ رووُس۔ یُتھُے ہٮ۪مہٕ ہا بہٕ دیُن گاشِرِ زٕژن ووٚن۔ یُتھُے ہٮ۪مہٕ ہا بہٕ دیُن گاشِرِ زٕژن ووٚن تہٕ دوٚپہم، ہے، یہِ گوٚو نوٚو فن، بہٕ رووُس۔ شعر چھُ کہِ ونس گٔے ان بناوان، رُت گٔیے آو۔ ونس گٔے ان بناوان، رُت گٔیے آو، مگر شہرن بناوان ون، بہٕ رووُس۔ شعر چھُ بطورِ خاص کہِ نہ پٔہلِس کھیوٚل، نہ کٔملِس داندٕ جوٗری۔ شعر چھُ، نہ پٔہلِس کھیوٚل، نہ کٔملِس داندٕ جوٗری۔ پُجا چھُکھ پھش دِوان شرٛاکن، بہٕ رووُس۔ پُجا چھُکھ پھش دِوان شرٛاکن، بہٕ رووُس۔ پزر أمۍ سُنٛد مگر مانو نسا ہے۔ پزر أمۍ سُنٛد مگر مانو نسا ہے، رفیٖقس پرٛژھ نہٕ اسہِ فردن، بہٕ رووُس۔ یہِ کیٛاہ معنی دیُتُن حرفن، بہٕ رووُس۔ شُکریہ۔ واہ، واہ، واہ۔ شُکریہ جناب، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ مورِ مُنٛد کلام اوس تہٕ بیٚیہِ کوٚروٕ تۄہہِ بڑٕ بہتریٖن اندازس منٛز پنُن تبصرٕ پیش پننِس والدِ محترمس پٮ۪ٹھ۔ اللہ تعالیٰ یژھِن کہِ تٔمِس کٔرِن کروٹ کروٹ جنت نصیٖب۔ آمین۔ شُکریہ جناب ڈاکٹر شیدا حسین شیدا صٲب۔ تہٕ وۄنۍ تُلو أزکِس مُشٲعرس باضٲبطہٕ پٲٹھۍ دَس، تہٕ اَمہِ برٛونٛہہ زِ مُشٲعرٕ کرو شروٗع، بہٕ چھُس ادبن احترامن کران ذی وقار، یِم زن اَسہِ وٕنکیٚنس چھِ معزز شٲعر برونٛٹھ کنہِ بِہِتھ، محترم فیاض تیلگٲمی صٲب، کہِ تِم کرن أزکہِ ییٚمہِ مُشٲعرٕچ صدارت قبوٗل۔ حضور حکمت کرٕ بہٕ تعمیٖل، گوٚو یِژھن مُقدس محفلن صدارت۔ لفظ دیُت أسۍ بے بس ٲسِتھ، خاکسار ٲسِتھ۔ بہرحال، صاحبِ صدر سٕنٛدِ اجازتہٕ کرو شروٗعات انشاءاللہ۔ تہٕ پروگرام کِس آغازس منٛز کرٕ بہٕ گُزٲرِش، یِم زن اَسہِ وٕنکیٚنس جے کے مراز کمراز اکیڈمی ہٕنٛدۍ روحی رواں چھِ، محترم صفدر یوسف صٲب، تِم کرن پنُن کلام پیش۔ محترم صفدر یوسف صٲب۔ شُکریہ سر، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ صاحبِ صدر سٕنٛدِ اجازتہٕ، گۄڈٕنیُک یہِ، یِم کینٛہہ شعر۔ رُکٲوِتھ چھُم مےٚ تھوومُت دم، وۄنۍ کر سمکھو۔ رُکٲوِتھ چھُم مےٚ تھوومُت دم، وۄنۍ کر سمکھو۔ بہٕ چھُس ژٕے کُن کٔرِتھ سرخم، وۄنۍ کر سمکھو۔ وۄنۍ کر سمکھو، واہ، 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 واہ۔ رُکٲوِتھ چھُم مےٚ تھوومُت دم، وۄنۍ کر سمکھو۔ بہٕ چھُس ژٕے کُن کٔرِتھ سرخم، وۄنۍ کر سمکھو۔ شعر چھُ، وقت ییٚمۍ روٚٹ تٔمی لوٚب کایناتُک پاے۔ شیدا صٲب، وقت ییٚمۍ روٚٹ تٔمی لوٚب کایناتُک پاے۔ کایناتُک پاے۔ پتو موٗرا چھِ اتھ کم کم، وۄنۍ کر سمکھو۔ پتو موٗرا چھِ اتھ کم کم، اتھ کم وۄنۍ کر سمکھو۔ صاحبِ صدرس کُن، ژٔلِتھ ییٚلہِ شال گژھِ کولورِ دِکھ بالن۔ ژٔلِتھ ییٚلہِ شال گژھِ کولورِ دِکھ بالن۔ یِکھا پتہٕ ییٚلہِ مےٚ سورٮ۪م دم، وۄنۍ کر سمکھو۔ یِکھا پتہٕ ییٚلہِ مےٚ سورٮ۪م دم، وۄنۍ کر سمکھو۔ ریاض صٲب، تۄہہِ نظر یہِ دِژٕم دٲرِتھ سُہ ایشٹرے واریاہ دۄہ برونٛہہ۔ دِژٕم دٲرِتھ سُہ ایشٹرے واریاہ دۄہ برونٛہہ۔ تَنے زٲجِم مےٚ ہَنہِ ہَنہِ ژَم، وۄنۍ کر سَمکھو۔ تَنے زٲجِم مےٚ ہَنہِ ہَنہِ ژَم، وۄنۍ کر سَمکھو۔ پَزر بوزَکھ بچیمٕتۍ دۄہ چھِ کٔژ تامَتھ۔ پَزر بوزَکھ بچیمٕتۍ دۄہ چھِ کٔژ تامَتھ۔ روحس کٔرمٕژ چھِ کٔمۍ لاکم، وۄنۍ کر سَمکھو۔ روحس کٔرمٕژ چھِ کٔمۍ لاکم، وۄنۍ کر سَمکھو۔ شعر چھُ عرض، زمانس سۭتۍ کرہا جنگ اگر رٹہکھ۔ زمانس سۭتۍ کرہا جنگ اگر رٹہکھ، ژٕ اکہِ اندٕ ناوِ میانے نم، وۄنۍ کر سمکھو۔ زمانس سۭتۍ کرہا جنگ اگر رٹہکھ، ژٕ اکہِ اندٕ ناوِ میانے نم، وۄنۍ کر سمکھو۔ مقطع چھُ، عجیٖبٕے صفدرا چھی لولہٕ آلو چٲنۍ، عجیٖبٕے صفدرا چھی لولہٕ آلو چٲنۍ، وٕچھان آسان وطن پایہم، وۄنۍ کر سمکھو۔ وٕچھان آسان وطن پایہم، وۄنۍ کر سمکھو۔ رُکٲوِتھ چھُم مےٚ تھوومُت دم، وۄنۍ کر سمکھو۔ بہٕ چھُس ژٕے کُن کٔرِتھ سرخم، وۄنۍ کر سمکھو۔ اگر اجازت آسہِ صاحبِ صدر سُنٛد تہٕ نٲظمہٕ سُنٛد، تہٕ بہٕ بیٚیہِ اکھ غزل پرٕ بہٕ مۄختصر۔ ارشاد۔ غنیمت زان اکھ اکھ دم بنی آدم۔ غنیمت زان اکھ اکھ دم بنی آدم۔ ونکھ پوٚز روشنَے ہمدم بنی آدم۔ غنیمت زان اکھ اکھ دم بنی آدم۔ ونکھ پوٚز روشنَے ہمدم بنی آدم۔ کری کُس یاد، کری کُس یاد، ژےٚ تہِ زانٛہہ یاد کُس کوٚرتھن؟ کری کُس یاد، ژےٚ تہِ زانٛہہ یاد کُس کوٚرتھن؟ دہن تارن رٹن ماتم بنی آدم۔ دہن تارن رٹن ماتم بنی آدم۔ جمع دولت کٔرِتھ باسان سورُے میون۔ جمع دولت کٔرِتھ باسان سورُے میون۔ دِوان بٔلۍ چھُکھ ژٕ پانس برٛم بنی آدم۔ جمع دولت کٔرِتھ باسان سورُے میون۔ دِوان بٔلۍ چھُکھ ژٕ پانس برٛم بنی آدم۔ تھٲوِتھ المارِ بٔرۍ بٔرۍ، تھٲوِتھ المارِ بٔرۍ بٔرۍ کفنہٕ روٚس موٗدُکھ۔ تھٲوِتھ المارِ بٔرۍ بٔرۍ کفنہٕ روٚس موٗدُکھ۔ کمن باپتھ ژےٚ زٲجِتھ ژم بنی آدم؟ کمن باپتھ ژےٚ زٲجِتھ ژم بنی آدم؟ اما کُس زونتھن پانس برابر زانٛہہ؟ اما کُس زونتھن پانس برابر زانٛہہ؟ ژےٚ کر ترٛووُتھ ونُن زانٛہہ ہم؟ ژےٚ کر ترٛووُتھ ونُن زانٛہہ ہم بنی آدم؟ مقطع چھُ، سورُے زٲنِتھ تہِ صفدر چھُنہٕ عمل پیرا۔ سورُے زٲنِتھ تہِ صفدر چھُنہٕ عمل پیرا۔ چھُنہٕ عمل پیرا۔ پگاہ پٮ۪ن برونٛٹھ کنہِ البم بنی آدم۔ پگاہ پٮ۪ن برونٛٹھ کنہِ البم بنی آدم۔ غنیمت زان اکھ اکھ دم بنی آدم۔ ونکھ پوٚز روشنَے ہمدم بنی آدم۔ شُکریہ۔ واہ واہ، سٮ۪ٹھاہ سٮ۪ٹھاہ خوٗب، سٮ۪ٹھاہ خوٗب، سٮ۪ٹھاہ خوٗب۔ شُکریہ، محبت۔ سٮ۪ٹھاہ مۄلُل کلام، سٮ۪ٹھاہ خوٗبصوٗرت کلام۔ شُکریہ کرو۔ غنیمت زان اکھ اکھ دم بنی آدم، ونکھ پوٚز روشنَے ہمدم بنی آدم۔ یِم ٲسۍ مٲرۍ مُنٛد کلام پیش کران جناب صفدر یوسف صٲب۔ تہٕ امہِ پتہٕ چھُس بہٕ یژھان زِ بہٕ دِمہٕ دعوت محترمہ پاکیزہ حنا صاحبہ، یۄس زن اکھ ویٚز آواز اکھ چھِ، اکھ خوٗبصوٗرت آواز، تہٕ یِہنٛدِ کلامُک پرنُک تہِ چھُ ڈنٛگ بڑٕ خوٗبصوٗرت آسان۔ تہٕ یِمن کرو گُزٲرِش زِ یِم کرن پنُن مٲرۍ مُنٛد کلام پیش۔ محترمہ پاکیزہ حنا صاحبہ۔ گۄڈٕ چھَس بہٕ تۄہہِ سارنٕے وَسہِ وٲنٛجہِ شُکریہ کران کہِ مےٚ میلیو موقعہٕ پنُن کلام تۄہہِ برٛونٛہہ کَنہِ تھاونَس۔ یہِ چھُ آز ابتدا کہِ بہٕ پَرٕ مرثیہ آز۔ تہٕ گۄڈٕنِچ یۄس ابتدٲیی کوٗشِش چھِ آسان، تَتھ منٛز چھِ کینٛہہ خامیہِ آسان، تہٕ مےٚ چھِ اُمید کہِ تِم یِن درگُزر کرنہٕ۔ بِلکُل۔ ماتم زدن ماتم چھُنا پالان کربلا۔ ماتم زدن ماتم چھُنا پالان کربلا۔ اسہِ خوٗنہٕ چشمہٕ دار چھُ والان کربلا۔ کتہِ روٗد پشیمان گٔژھِتھ پانہٕ سُے فرات۔ کتہِ روٗد پشیمان گٔژھِتھ پانہٕ سُے فرات، امہِ آبہٕ دادِ پان چھُ زالان کربلا۔ معصوم بدن نیزٕ رٔٹِتھ تاپہٕ کرٛایہِ منٛز۔ معصوم بدن نیزٕ رٔٹِتھ تاپہٕ کرٛایہِ منٛز۔ معصوم بدن نیزٕ رٔٹِتھ تاپہٕ کرٛایہِ منٛز، کۄہرام ؤتھِتھ دم نہٕ سنبھالان کربلا۔ عشقٕچ یہِ انتہا زِ وسان خوٗن چھُ زخمن۔ عشقٕچ یہِ انتہا زِ وسان خوٗن چھُ زخمن، سجدن اندر نیزٕ چھُ ژالان کربلا۔ مُقرر، مُقرر۔ عشقٕچ یہِ انتہا زِ وسان خوٗن چھُ زخمن۔ عشقٕچ یہِ انتہا زِ وسان خوٗن چھُ زخمن، سجدن اندر نیزٕ چھُ ژالان کربلا۔ واہ۔ شیٖر خوار بیاکھ بدن نیزٕ زد گٔژھِتھ۔ اکھ شیٖر خوار بیاکھ بدن نیزٕ زد گٔژھِتھ، آرام وٕچھِ نا چھُنا گالان کربلا۔ آرام وٕچھِ نا چھُنا گالان کربلا۔ ماتم زدن ماتم چھُنا پالان کربلا۔ اسہِ خوٗن چشمہٕ دارِ چھُ والان کربلا۔ شُکریہ۔ بیٚیہِ پٔرِو۔ Set up. جی۔ بیٛاکھ کلام ما گژھِ آسُن؟ بیٛاکھ کلام پٔرۍتو، بیٛاکھ کلام پٔرۍتو۔ یُس مےٚ بیٛاکھ غزل چھُ، سُہ چھُ تَمیُک ابتدٲیی شعر چھُ، مےٚ وِزِ وِزِ پان گولُم رٲتۍ راتن۔ واہ۔ مےٚ وِزِ وِزِ پان گولُم رٲتۍ راتن، مےٚ ژانٛگٮ۪ن جگر زولُم رٲتۍ راتن۔ پھٔٹِتھ آو ٲنہٕ ییٚمہِ دم چانہِ کوچے۔ پھٔٹِتھ آو ٲنہٕ ییٚمہِ دم چانہِ کوچے، تنے کرٛٮ۪کہٕ ناد پولُم رٲتۍ راتن۔ چھُ ین ژوٚلمُت ون کُن راتہٕ موگُل۔ چھُ ین ژوٚلمُت ون کُن راتہٕ موگُل، اشک دارس مےٚ ژولُم رٲتۍ راتن۔ یُسُے ژرٛۄٹھ کھٮ۪تھ وتن وٲران پھیران۔ یُسُے ژرٛۄٹھ کھٮ۪تھ وتن وٲران پھیران، سُہ پرژھیوٚن دِل سنبولُم رٲتۍ راتن۔ یِمن ژھاین نہٕ اتھِ گٔژھ ژھاے میٛٲنی۔ یِمن ژھاین نہٕ اتھِ گٔژھ ژھاے میٛٲنی، مےٚ رُکہِ رُکہِ شاہ یہِ کھولُم رٲتۍ راتن۔ واہ۔ ہنا ما وار روٗدُم زار ونہس۔ ہنا ما وار روٗدُم زار ونہس، مےٚ دادیو سرٛیٚہنہٕ وولُم رٲتۍ راتن۔ مےٚ دادیو سرٛیٚہنہٕ وولُم رٲتۍ راتن۔ شُکریہ۔ سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ تُہُنٛد چھُ سٮ۪ٹھاہ، سٮ۪ٹھاہ خوٗبصوٗرت۔ یِم ٲسۍ اَسہِ برونٛہہ کَنہِ محترمہ پاکیزہ حنا صاحبہ، یِمو زَن پَنُن کلام پیش کوٚر، سٮ۪ٹھاہ خوٗبصوٗرت کلام۔ عشقٕچ یہِ انتہا زِ وسان خوٗن چھُ زخمن۔ عشقٕچ یہِ انتہا زِ وسان خوٗن چھُ زخمن، سجدن اندر نیزٕ چھُ ژالان کربلا۔ سٮ۪ٹھاہ خوٗبصوٗرت کلام۔ تہٕ اَمہِ پتہٕ چھُس بہٕ گُزٲرِش کران محترم ڈاکٹر شیدا حسین شیدا صٲب زِ تِم بوزناون پنُن کلام تہٕ تِم رمزناون سٲنۍ دِل تہِ تہٕ باقٕے یِم زن ناظرین کرام چھِ تِہنٛدۍ دِل تہِ۔ محترم۔ صدرِ مشاعرہ تلگامی صٲب، اگر اجازت دِیِو تُہۍ، بہٕ پرٕ نہٕ سنجیدٕ کلام تہِ کِہیٖنۍ، بہٕ پرٕ نہٕ مزاح تہِ کِہیٖنۍ۔ بہٕ پرٕ یِمن دۄن درمیان۔ پرٛٮ۪تھ ساتہٕ پرٛاران آسان تُہنٛدِس کلامس۔ بہٕ پرٕ یِمن دۄن درمیان صرف طنزیہ۔ اتھ منٛز ما آسہِ تھوڑا مزاح تہِ، تہٕ مگر موضوع آسہِ کُنُے۔ کلام برونٛہہ یِم زٕ ژاکھ کہِ شٲعرن أکۍ پوٚر کلامہ اوٚر تہٕ دوٚر۔ شٲعرن أکۍ پوٚر کلامہ اوٚر تہٕ دوٚر، بیٚیہِ ووٚنُس مطلوب کاسُن اتھ چھُ ٹھوٚر۔ شٲعرن أکۍ پوٚر کلامہ اوٚر تہٕ دوٚر، بیٚیہِ ووٚنُس مطلوب کاسُن اتھ چھُ ٹھوٚر۔ دۄشوٕنی پتہٕ أکۍ نقادن ووٚن یہِ ٹر۔ شعر سُے گوٚو یُس نہٕ کٲنٛسی فِکرِ توٚر۔ واہ، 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 واہ۔ تہٕ بیٛاکھ چھُ داد زیٖنِتھ مےٚ شٲعرن أکۍ ووٚن۔ داد زیٖنِتھ مےٚ شٲعرن أکۍ ووٚن، ژرِ پوٚپُے نے کوٚرُتھ، ژٕ گوکھا دوس؟ داد زیٖنِتھ مےٚ شٲعرن أکۍ ووٚن، ژرِ پوٚپُے نے کوٚرُتھ، ژٕ گوکھا دوس؟ یورٕ ووٚنمس، ژےٚ پیوٚن گوٚژھُے تاوَن، یُس کلامہ پوٚرُتھ سُہ میونُے اوس۔ یُس کلامہ پوٚرُتھ۔ بیٚیہِ پٔرۍتو، بیٚیہِ پٔرۍتو، بیٚیہِ پٔرۍتو۔ داد زیٖنِتھ مےٚ شٲعرن أکۍ ووٚن، ژرِ پوٚپُے نے کوٚرُتھ، ژٕ گوکھا دوس؟ یورٕ ووٚنمس، ژےٚ پیوٚن گوٚژھُے تاوَن، یُس کلامہ پوٚرُتھ سُہ میونُے اوس۔ یُس کلامہ پوٚرُتھ سُہ میونُے اوس۔ تہٕ بِلکُل۔ تہٕ یہِ چھُ اکھ طنزیہ اکھ، یہِ حظ یہِ وٕنکیٚن چھُ أتھۍ حوالہٕ کرٕ بہٕ یہِ کمپلیٖٹ تہٕ بہٕ وَنہٕ یِہوے، مےٚ چھُ یِہوے کلام برونٛہہ کنہِ، زٲنِتھ مٲنِتھ نہٕ کینٛہہ۔ تہٕ یہِ چھِ ایوارڈس مُتعلِق۔ لیکھ اپُز، لیکھ اپُز، پزرس مہٕ سن، میلی ایوارڈ۔ برابر۔ لیکھ اپُز، پزرس مہٕ سن، میلی ایوارڈ۔ چاپلوٗسن چمچہٕ بن، میلی ایوارڈ۔ چاپلوٗسن چمچہٕ بن۔ شعر چھُ کہِ شعر کٔمۍ ووٚننے ژےٚ لیکھُن بیکلا؟ شعر کٔمۍ ووٚننے ژےٚ لیکھُن؟ شعر کٔمۍ ووٚننے ژےٚ لیکھُن بیکلا؟ مرحبا کر فٲطرن، مرحبا کر فٲطرن، میلی ایوارڈ۔ میلی ایوارڈ۔ شعر چھُ کہِ لیکھ تہٕ ٹرٕ ساسا تہٕ نِتہٕ چھٲپِتھ کِتاب۔ لیکھ تہٕ ٹرٕ ساسا تہٕ نِتہٕ چھٲپِتھ کِتاب، ناو تھاو تس پوٚز مہ وَن، میلی ایوارڈ۔ ناو تھاو تس پوٚز مہ وَن، میلی ایوارڈ۔ چھُکھ نہٕ یوٚد شٲعر، ژٕ بن فرضی نقاد۔ چھُکھ نہٕ یوٚد شٲعر، ژٕ بن فرضی نقاد، کر بے قدری شٲعرن، میلی ایوارڈ۔ کر بے قدری شٲعرن۔ کر بے قدری شٲعرن، میلی ایوارڈ۔ ہیٚچھ کرٕنۍ تعریٖف اپزی مُشٹنڈن۔ ہیٚچھ کرٕنۍ تعریٖف اپزی مُشٹنڈن، کھور چھل رشوت کھۄرن، میلی ایوارڈ۔ کھور چھل رشوت کھۄرن، میلی ایوارڈ۔ زیٹھِ زیٹھٕے ہیٚچھ لیکھٕنۍ نثری نظم۔ نثری نظم۔ زیٹھِ زیٹھٕے ہیٚچھ لیکھٕنۍ نثری نظم، وزنہٕ روٚستُے پر وژن، میلی ایوارڈ۔ وزنہٕ روٚستُے پر وژن، پر وژن۔ میلی ایوارڈ۔ تھُر اگر کھالُن ہُرِس پٮ۪ٹھ چھُے تگان۔ تھُر اگر کھالُن ہُرِس پٮ۪ٹھ چھُے تگان، بن تہٕ گاٹُل منٛز لُکن، میلی ایوارڈ۔ بن تہٕ گاٹُل منٛز لُکن، میلی ایوارڈ۔ بن ژٕ اصلی شٲعرن ہُنٛد نۄقطہٕ چیٖن۔ بن ژٕ اصلی شٲعرن ہُنٛد نۄقطہٕ چیٖن، بٔڑۍ سۄکھنور ون ٹھگن، میلی ایوارڈ۔ بٔڑۍ سۄکھنور ون ٹھگن، میلی ایوارڈ۔ تھاو کلس دستار، تسبیح نٲلۍ تراو۔ تھاو کلس دستار، تسبیح نٲلۍ تراو، ون ولی چھُس بیکلن، میلی ایوارڈ۔ ون ولی چھُس بیکلن، میلی ایوارڈ۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر، مسخری کر بانڈ بن، میلی ایوارڈ۔ مسخری کر بانڈ بن۔ بانڈ بن۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر، مسخری کر بانڈ بن، میلی ایوارڈ۔ ٲخری شعر کہِ یوٚد بنکھ شیدا ژٕ الگٲبن نقاد۔ مےٚ چھُنہٕ نقاد بننُک کانٛہہ شوق۔ یوٚد بنکھ شیدا ژٕ الگٲبن نقاد، لیکھزِ صوٗفی چرسین، میلی ایوارڈ۔ چاپلوٗسن چمچہٕ بن، میلی ایوارڈ۔ لیکھ اپُز، پزرس مہٕ سن، میلی ایوارڈ۔ شُکریہ۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ مٲرۍ موٚنٛد کلام۔ تہٕ میٲنۍ کتھ تہِ درٛاے حقیٖقتٕے زِ اَسہِ تہِ آو مَزٕ اِنشاءاللہ، تہٕ ناظریٖن حضراتن تہِ آو مَزٕ، یِم وٲلۍ چھِ۔ تہٕ لٲزمن یہِ شام گٔے بڑٕ خوٗبصوٗرت۔ کلام ٲسۍ سٲری اَصٕل، صفدر صٲبُن کلام تہِ، حنا جی ہُنٛد کلام تہِ، تہٕ حسبِ معموٗل اوس ڈاکٹر شیدا صٲبُن کلام تہِ سٮ۪ٹھاہ دِل نِوُن، سٮ۪ٹھاہ پُر مغز، اگرچہِ اَتھ منٛز اوس مزاح تہِ، مگر طنز تہِ، تہٕ مگر تَتھ پتہٕ تہِ اوس اَتھ منٛز سٮ۪ٹھاہ معنہِ سٲو اوس یہِ کلام۔ تہٕ یِہُنٛد بیٚیہِ اَکہِ پھِرِ شُکریہ۔ تہٕ داد زیٖنِتھ مےٚ شٲعرن أکۍ ووٚن، داد زیٖنِتھ مےٚ شٲعرن أکۍ ووٚن، ژرِ پوٚپُے نے کوٚرُتھ ژٕ گوکھا دوس، یورٕ ووٚنمس ژےٚ پیوٚو یا تاوَن، یُس کلاما پوٚرُتھ سُہ میونُے اوس۔ سٮ۪ٹھاہ خوٗبصوٗرت کلام۔ تہٕ اَمہِ پتن پروگرام کِس ٲخرس پٮ۪ٹھ کرو ادبن احترامن گُزٲرِش أزکِس صدرِ محفل۔ اَسہِ سۭتۍ چھِ، آ، ریاض صٲب، بہٕ یژھٕ تۄہہِ ییٖژہن واتناوٕنۍ تۄہہِ تامَتھ یہِ کَتھ کہِ فیاض تِلگامی صٲب گٔے اَسہِ آوُٹ ییٚمہِ منٛز۔ تِمن آو کیٛاہ تامَتھ ٹیکنِکل اِشوٗ، یوٚتَتھ تامَتھ تِم جُرن، أسۍ پیارو تِمن، تہٕ توٚت تامَتھ پٔرِو تُہۍ پانہٕ کلام۔ گٔے گُزٲرِش مےٚ۔ مےٚ چھُنہٕ برونٛٹھ کَنہِ کلامہ کانٛہہ وٕنکیٚنَس، تہٕ مےٚ باسان تُہۍ پٔرِو، شاہدہ صٲب دِن بیٚیہِ کُنہِ چیٖزَس زیٖر، تیٖتِس کالَس اَنہٕ بہٕ کلام تہٕ بہٕ پَرٕ اِنشاءاللہ۔ نہ، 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 مےٚ پوٚر۔ تُہۍ پٔرِو، صفدر صٲب چھِ، پاکیزہ جی، پاکیزہ جی، تُہۍ پٔرِو اَکھ کلام، چھُوا تۄہہِ برونٛہہ کَنہِ؟ نہ، اَسہِ آے، گٔے، گٔے۔ چلو، اَسہِ آے تِلگٲمی صٲب۔ محترم فیاض تِلگٲمی صٲب، یِمن چھُ ادبن احترامن گُزٲرِش زِ یِم کرن پنُن کلام پروگرام کِس ٲخرس پٮ۪ٹھ پیش۔ یِم ٲسۍ از صدرِ محفل تہٕ یِمن چھُس بہٕ گُزٲرِش کران زِ تِم بوزناوَن پنُن کلام۔ حضور، یِمو بہٕ بوزنٲیِس کینٛژھا طنزیہ کلام تہِ، تہٕ بہٕ کرٕ عبرت پتہٕ۔ کینٛہہ۔ ٹیکنیکل۔ یِم چھِنہٕ پوشہٕ کُلۍ آسان۔ یِہٕنٛز آواز چھِنہٕ واتان اَسہِ تامَتھ کینٛہہ۔ ریاض صٲب، اَسہِ تامَتھ چھَنہٕ آواز واتان کینٛہہ۔ میٛٲنۍ آواز؟ نہ، فیاض صٲبٕنۍ۔ فیاض تلگامی صٲبٕنۍ آواز وٲژ نہٕ کینٛہہ، تِم گٔے بیٚیہِ لیفٹ۔ یِمَن چھُ کیٛاہ تامَتھ ٹیکنیکل گِلِچ یِوان۔ تُہۍ پٔرِو پانہٕ کینٛہہ یوٚتَتھ تامَتھ فیاض صٲب یِن۔ پَنُن کلام۔ پٔرِو، پٔرِو، پٔرِو۔ غزل اکھ چھِ پیش خدمت۔ مطلع چھُ یِتھ پٲٹھۍ، پھۄکھ ژےٚ دیُتتھم یتھ تُرابس، اضطرابس لوٚگتھس۔ پھۄکھ ژےٚ دیُتتھم یتھ تُرابس، اضطرابس لوٚگتھس۔ وتھ مےٚ رٲوٕم منٛز سرابس، اضطرابس لوٚگتھس۔ واہ، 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 واہ۔ تہٕ شعر چھُ، طوقِ دُنیا نٲلۍ ترٲوِتھ کل مےٚ کٔرتھم تورچی۔ طوقِ دُنیا نٲلۍ ترٲوِتھ کل مےٚ کٔرتھم تورچی۔ منٛز بہٕ تھوٚوتھس پیچ و تابس، اضطرابس لوٚگتھس۔ تہٕ مٲرۍ موٚنٛد دُنیا بنٲوِتھ ٹھاکھ کوٚرتھم شوقنٕے۔ مٲرۍ موٚنٛد دُنیا بنٲوِتھ ٹھاکھ کوٚرتھم شوقنٕے۔ شرمِتھ تھوٚوتھس منٛز حبابس، اضطرابس لوٚگتھس۔ اضطرابس لوٚگتھس، واہ واہ۔ شعر چھُ ڈاکٹر صٲب، پٲدٕ کوٚرتھس بُلبُلا آزاد اوسُس در چمن۔ پٲدٕ کوٚرتھس بُلبُلا آزاد اوسُس در چمن، ہرُد اوٚنتھم پرٛٮ۪تھ گۄلابس، اضطرابس لوٚگتھس۔ ہاے، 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 ہاے۔ واہ واہ، واہ واہ، واہ واہ۔ تہٕ شعر چھُ صفدر صٲب، چون امرا ٲسِتھٕے کُنہِ مےٚ ٲسٕم پرٛزنتھا۔ چون امرا ٲسِتھٕے کُنہِ مےٚ ٲسٕم پرٛزنتھا، ہٮ۪نہٕ بہٕ آس مندرس تہٕ کعبس، اضطرابس لوٚگتھس۔ واہ۔ تہٕ شعر چھُ، پانہٕ قٲیِم پانہٕ دٲیِم چھُکھ ژٕ پانے لازوال۔ پانہٕ قٲیِم پانہٕ دٲیِم چھُکھ ژٕ پانے لازوال، کیٛاہ اثر چھُم یتھ شبابس، اضطرابس لوٚگتھس۔ اضطرابس لوٚگتھس، واہ واہ۔ فیاض تلگٲمی صٲب، تۄہہِ نظر ٲخری شعر۔ بُت صفاتن ہٕنٛدۍ ریاضس ٹھٔرۍ تھٲوِتھ، بُت صفاتن ہٕنٛدۍ ریاضس ٹھٔرۍ تھٲوِتھ دیٖدارسٕے۔ بُت صفاتن ہٕنٛدۍ ریاضس ٹھٔرۍ تھٲوِتھ دیٖدارسٕے، روے تھوٚوتھم در نقابس، اضطرابس لوٚگتھس۔ واہ، واہ۔ واہ۔ سٮ۪ٹھاہ سوٚن کلام۔ یتھ تُرابس، اضطرابس لوٚگتھس، وتھ مےٚ رٲوٕم منٛز سرابس، اضطرابس لوٚگتھس۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ خوٗب۔ چوٗنٛکہِ پروگرامس دوران گٔے تھوڑا بہت ٹیکنیکل ایشوٗ تہٕ فیاض تلگٲمی صٲب چھِ وٕنکیٚنس اَسہِ برونٛہہ کَنہِ تہٕ تِمن کرو گُزٲرِش کہِ تِم کرن پنُن کلام پیش۔ بہٕ کرٕ گۄڈٕنیتھٕے عرض کہِ ڈاکٹر صٲب چھُ اکھ شعر اوس یہِ منٛزٕ، کر بے قدری شٲعرن، میلی ایوارڈ۔ میلی ایوارڈ۔ شاید باسیو فونس تہِ مُنٲسِب، بہٕ تہِ کرٕ تی تہٕ بیٚیہِ تہِ بنن ایوارڈ۔ شٲعری منٛز یُس ٹر ورتاوان چھُ، چوٗنٛکہِ ییٚلہِ أسۍ عام طور وٕچھو، ٹر چھُنہٕ پوشوُن آسان کینٛہہ، مگر أمۍ سٕنٛز شٲعری ہُنٛد ٹر روزِ پوشوُن۔ یہِ روزِ سدا بہار، کیٛازِ اَتھ چھِ پتہٕ کَنہِ حقیٖقت۔ اَتھ چھِ پتہٕ کَنہِ حقیٖقت۔ تہٕ بہٕ کَرٕ گۄڈٕنٮ۪تھ زٕ ترٛےٚ مِصرِ عرض محرمُک حالت نظرِ تل تھٲوِتھ۔ ارشاد۔ چھُ شہدائے کربلاہن ہُنٛد کُنتھ اَسہِ نظر، عقیدت تہِ، تہٕ تِمن چھِ پرٛٮ۪تھ اَنٛدٕ وٕنکیٚنَس سوزان خراج سٲری۔ بہٕ کَرٕ گۄڈٕنٮ۪تھ زٕ ترٛےٚ مِصرِ عرض۔ اکھ چھُ گۄڈٕنیُکُے سُہ مِصرِ چھُ، گُلن ووٚنمُت گُلالن، گُلن ووٚنمُت گُلالن، یِہے سُرخی چھُ آسُن۔ ژھٮ۪پکھ سٔرۍ کٔرۍ جمالن، یِہے سُرخی چھُ آسُن۔ شبس تارکھ نبض زن، شبس تارکھ نبض زن، حسن شوٗبان حسینُن۔ حسن شوٗبان حسینُن، کنس تل ووٚن ہلالن، یِہے سُرخی۔ دوٚیِم ژٕ مِصرِ چھُ، سر بُلند یِم سروِ قد، یِم بے مثال۔ سر بُلند یِم سروِ قد، یِم بے مثال، از تہِ تملاوان یِہُنٛد حسن و جمال۔ سانہِ وِزِ ٲسیا فراتس نیزٕ بس؟ سانہِ وِزِ ٲسیا فراتس نیزٕ بس؟ یِم حسین پیکر کران روزن سوال۔ یِم حسین پیکر کران روزن سوال۔ تہٕ ترٛیٚیِم کرٕ بہٕ، زن تُہۍ چھُو آلو امام عالی مقام سُنٛد یِمن یتھ مِصرِس منٛز، کۭتۍ گوہر ٲسۍ یتھ میٲنِس نبس۔ کۭتۍ گوہر ٲسۍ یتھ میٲنِس نبس، واے کم جوہر جٔرِتھ ٲسِم وچھس۔ واے کم جوہر جٔرِتھ ٲسِم وچھس، تریشہِ والٮ۪ن روٗد ما آبٕے أچھن۔ تریشہِ والٮ۪ن روٗد ما آبٕے أچھن، لوٗٹہس پُژوارٕ کوٚرہم کربلس۔ لوٗٹہس پُژوارٕ کوٚرہم کربلس۔ تہٕ جناب، بہٕ کرٕ اکھ غزل تہِ عرض۔ اوسمُت رٕژ رٕژ چھُ ٹارٮ۪ن ژھایہِ اوٚش۔ اوسمُت رٕژ رٕژ چھُ ٹارٮ۪ن ژھایہِ اوٚش۔ ہورمُت چشمو چھُ سخ بے وایہِ اوٚش۔ ہورمُت چشمو چھُ سخ بے وایہِ اوٚش۔ عیٖدیانس کیُتھ زہرِ اوسُس یُتُے۔ عیٖدیانس کیُتھ زہرِ اوسُس یُتُے۔ کیٛاہ وَنو از کیٛازِ ووٚتھ ددرایہِ اوٚش؟ کیٛاہ وَنو از کیٛازِ ووٚتھ ددرایہِ اوٚش؟ گرٛاوٕ اَمہِ زانٛہہ کَرِ نہٕ پننٮ۪ن قٲتِلن۔ گرٛاوٕ اَمہِ زانٛہہ کَرِ نہٕ پننٮ۪ن قٲتِلن۔ زانٛہہ تہِ ترٛاوان اوس نہٕ اَمہِ آیہِ اوٚش۔ زانٛہہ تہِ ترٛاوان اوس نہٕ اَمہِ آیہِ اوٚش۔ تہٕ شعر چھُم عرض، جیرٕ یِم کٔنۍ جیر چھِم سونٛچس اَنان۔ جیرٕ یِم کٔنۍ جیر چھِم سونٛچس اَنان۔ نیرٕ ہا پوٚز ترٛاوٕ ییٚتہِ کَتھ جایہِ اوٚش۔ واہ، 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 واہ۔ یہِ پٔرِو بیٚیہِ، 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 بیٚیہِ۔ جیرٕ یِم کٔنۍ جیر چھِم سونٛچس اَنان۔ نیرٕ ہا پوٚز ترٛاوٕ ییٚتہِ کَتھ جایہِ اوٚش۔ کَتھ جایہِ اوٚش، واہ، واہ۔ کُس پران ییٚتہِ کٲنٛسہِ چشمن ہٕنٛز کِتاب؟ کُس پران ییٚتہِ کٲنٛسہِ چشمن ہٕنٛز کِتاب؟ کس نہٕ لاچارس گژھان ییٚتہِ ضایہِ اوٚش۔ کس نہٕ لاچارس گژھان ییٚتہِ ضایہِ اوٚش۔ کیا بات۔ اوسنس کٔمۍ تام ووٚنمُت چٲنۍ درٕے۔ اوسنس کٔمۍ تام ووٚنمُت چٲنۍ درٕے۔ عاشق پران تٔمۍ سٕنٛزے ژھایہِ اوٚش۔ ژھایہِ اوٚش۔ اوسنس کٔمۍ تام ووٚنمُت چٲنۍ درٕے۔ عاشق پراران تٔمۍ سٕنٛزے تتھ ژھایہِ اوٚش۔ شعر چھُم، پھرنہٕ نٔرۍ پننہِ یِنَے پانس بکار۔ پھٮ۪رنہٕ نٔرۍ پننی نَے پانس بکار، ہُر کُس وۄتھ بایو وٕچھ۔ پھٮ۪رنہٕ نٔرۍ پننی نَے پانس بکار، اورٕ کُس وۄتھی ژٕ وَنتم بایہِ اوٚش۔ واہ، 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 واہ۔ باوٕ کِتھ کٔنۍ ہاونس کیُتھ چھُم تہٕ کیٛاہ؟ باوٕ کِتھ کٔنۍ ہاونس کیُتھ چھُم تہٕ کیٛاہ؟ چھُم اگر کینٛہہ، چھُم یِہوٚے سرمایہِ اوٚش۔ واہ، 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 واہ۔ کیا بات، کیا بات۔ مُقرر، مُقرر، مُقرر۔ مُقرر۔ باوٕ کِتھ کٔنۍ ہاونس کیُتھ چھُم تہٕ کیٛاہ؟ چھُم اگر کینٛہہ، چھُم یِہوٚے سرمایہِ اوٚش۔ یہِ شعر کرٕ بہٕ عرض، چھم مےٚ شاندس پٮ۪ٹھ یہِ تنہٲیی ونان۔ چھم مےٚ شاندس پٮ۪ٹھ یہِ تنہٲیی ونان، چھُم ہران پانس مےٚ چانے مایہِ اوٚش۔ آے خۄدا۔ شاندس پٮ۪ٹھ یہِ تنہٲیی ونان، چھُم ہران پانس مےٚ چانے مایہِ اوٚش۔ کیا بات۔ شعر چھُ یہِ، کُنہِ تہِ دٲدِس ییٚتہِ نہٕ کانٛہہ دوٲیی فیاض۔ یہِ چھُس بہٕ ڈاکٹر صٲبس کُنتھ تہِ ونان۔ آ، بِلکُل۔ بہٕ چھُس پانہٕ۔ کانٛہہ دوٲیی فیاض۔ کُنہِ تہِ دٲدِس ییٚتہِ نہٕ کانٛہہ دوٲیی فیاض۔ چھُم چھۄکن پننٮ۪ن فقط ہمسایہِ اوٚش۔ کیا بات ہے، واہ۔ چھُم چھۄکن پننٮ۪ن فقط ہمسایہِ اوٚش۔ غزلہِ پتہٕ شُکریہ کرٕ بہٕ ونان بیٚیہِ بے باک پٲٹھۍ کہِ یُس ادبی کٲم کران چھُ جے کے مراز اکیڈمی، دوٗر دراز اَسہِ یِمن یِم مٔشرٲومٕتۍ لُکن ٲسۍ یا یِم نوجوان یِہُنٛد ناو تعارُف تہِ اوس نہٕ کُنہِ، تِمن حوصلہٕ افزٲیی کران، عزت افزٲیی تہِ کران۔ اَمہِ خٲطرٕ روزِ سٲنۍ تٲریٖخ تہِ اَتھ ناوس روشن کران تہٕ نپناوان۔ یہِ چھِنہٕ سٲنۍ تعریٖف کینٛہہ، یہِ تعریٖف کرِ اَتھ تنظیٖمس، اَتھ آرگنایزیشنس سٲنۍ تٲریٖخ تہِ۔ یہِ داد روزٮ۪س دِوان کہِ یُس ادبی کٲم یِم ورتاوان چھِ۔ تہٕ یِمن حالتن منٛز یہِ پروگرامُک سانٛز کرُن، ییٚتہِ أسۍ واریاہ دوٗر دراز ٲسۍ زن أکسٕے جایہِ باسان چھِ۔ تہٕ مےٚ باسان، یہِ چھُ سانہِ ادبی تٲریٖخُک اکھ بُلند دور تہٕ بُلند مُقام۔ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ عزت افزٲیی خٲطرٕ تہٕ پنُن یِم مۄلُل تبصرٕ دِنہٕ خٲطرٕ۔ تۄہہِ کوٚروٕ اَسہِ حوصلہٕ افزٲیی کٔروٕ تۄہہِ اَسہِ، تہٕ اَمہِ خٲطرٕ چھُ کُس پران ییٚتہِ کٲنٛسہِ چشمن ہٕنٛز کِتاب؟ کُس پران ییٚتہِ کٲنٛسہِ چشمن ہٕنٛز کِتاب؟ کس نہٕ لاچارس گژھان ییٚتہِ ضایہِ اوٚش؟ مےٚ باسان ریاض صٲبس تہِ گوٚو نیٹ ورک اِشوٗ کیٛاہ تامَتھ۔ تہٕ تمام شعرا حضراتن ہُنٛد، فیاض دلگامی صٲبُن، پاکیزہ حنا صاحبہ ہُنٛد، ڈاکٹر شیدا صٲبُن تہٕ ریاض صٲب ٲسۍ ہوسٹ کران، یِہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تہٕ ناظریٖن ہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، یِم اَسہِ سۭتۍ جُڑِتھ روٗدۍ تہٕ پنٕنۍ کمنٹ لیکھزیو ضروٗر۔ انشاء اللہ تعالیٰ نٔو ڈٲلۍ ہٮ۪تھ سپدو بیٚکِس برٛٮ۪سوارِ بیٚیہِ حٲضِر۔ بِہِو توٚتَتھ تامَتھ خۄدایَس حوالہٕ۔ سٮ۪ٹھاہ۔